تُہۍ چھِو حظ ٹھیٖک؟ صحت چھا ٹھیٖک؟ اچھا تۄہہِ چھُو اوٚنمُت یہِ نوٚو تَماشا کیٚنٛہہ تانۍ؟ یہِ حظ چھُ پاور کینچی اچھا پٮ۪ٹھ ٹھیٖک تہٕ یہِ چھُ واریاہ فٲیدٕ مند. تَلہٕ حظ اَسہِ ہٲیِو اَمِکۍ. یہِ حظ چھُ یہِ کہِ البتہ أنٛگجہِ چھُ کَرُن ہیٚس ٹھیٖک. یہِ حظ چھُ یہِ کہِ واریاہ فٲیدٕ مند. اچھا اچھا ییٚکیاہ حظ وٕچھو حظ تۄہہِ کوٗتاہ ٹایم گوٚو اَتھ أنۍ مٕتِس حظ؟ یہِ حظ گٔے دۄہ زٕ ژور. زٕ ژور دۄہ؟ اہن حظ. اچھا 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 تہٕ یہِ چھُ واریاہ بوٚڑ لانٛگ پرٛان پَتھر مطلب ٹھیٖک یوٗتاہ یہِ چھِ لِترِ سۭتۍ ہٮ۪کان أسۍ کٔڑِتھ وٕچھو حظ ٹھیٖک. آرام باسیووُ تۄہہِ؟ واریاہ اَصٕل. اچھا اچھا کوتاہ آرام باسیووُ تۄہہِ؟ اَتھ حظ چھُ واریاہ آرام واریاہ ٹھیٖک. قۭمَتھ تہِ حظ چھُنہٕ زیادٕ عام کٲنٛچہِ چھُ 1800 رۄپیہِ. اچھا یہِ کۭتِس أنۍوٕ تۄہہِ؟ یہِ حظ چھُ گژھان 5500 رۄپیہِ ٹھیٖک. تہٕ بہہ بہہ گٲنٛٹہٕ چھِ یَتھ بیٹری پِک اَپ نیران. زٕ بیٹری آسان ڈَبٕل بیٹری سۭتۍ ٹھیٖک. واریاہ فٲیدٕ. اچھا وٕچھو حظ بیٚیہِ چھِ یِم گَرنیٹ وَرنیٹ چھِنہٕ اَمہِ سۭتۍ روزان کیٚنٛہہ کٲشِر پٲٹھۍ. اہن حظ آ پھیٚکھ ویٚکھ چھُنہٕ روزان اَمہِ سۭتۍ. اچھا تہٕ کٲنٛچہِ چھِ یہِ واریاہ اَصٕل. اچھا اچھا آرام واریاہ واریاہ آرام. کٲنٛچی سۭتۍ کامہِ چھُس نہٕ بہٕ اوسمُت کیٚنٛہہ. بِلکُل بِلکُل وٕچھو حظ وٕچھو حظ اَلبتہ چھُ أنٛگجہِ کَرُن ہیٚس آ اور چھُنہٕ دوٚیِم اَتھ نیُن کیٚنٛہہ. اچھا لنٛگَس حظ چھِ أسۍ تَتھ تھپھ کَران یَتھ چھَنہٕ کَرٕنۍ کیٚنٛہہ کَرٕنۍ مگر احتیاط کَرُن واریاہ اَصٕل پٲٹھۍ وٕچھو حظ مطلب کُنہِ تہِ جایہِ واتان. اچھا اچھا یہِ چھُ واتان حظ کُنہِ تہِ جایہِ.